حسن مغرور ہوا جاتا ہے، عشق مجبور ہوا جاتا ہے۔ حسن مغرور ہوا جاتا ہے، عشق مجبور ہوا جاتا ہے۔ اس کی آنکھوں نے چھو لیا ہم کو۔ اس کی آنکھوں نے؟ اس کی آنکھوں نے چھو لیا ہم کو، یہ بدن نور ہوا جاتا ہے۔ اکہِ پرانہِ غزلہِ ہٕنٛدۍ کینٛہہ شعر۔ ارشاد۔ ارشاد۔ تہٕ مۄلٕج یہِ دگ چھِ دِلن ہٕنٛز۔ مۄلٕج یہِ دگ چھِ دِلن ہٕنٛز، ژٕ بایہِ رٲچھ کرُس۔ مۄلٕج یہِ دگ چھِ دِلن ہٕنٛز، ژٕ بایہِ رٲچھ کرُس۔ مۄلٕج یہِ دگ چھِ دِلن ہٕنٛز، ژٕ بایہِ رٲچھ کرُس۔ یِہوٚے صدا چھُ گژھان جایہِ جایہِ۔ مۄلٕج یہِ دگ چھِ دِلن ہٕنٛز، ژٕ بایہِ رٲچھ کرُس۔ یِہوٚے صدا چھُ گژھان جایہِ جایہِ، رٲچھ کرُس۔ یہِ سۄے سُہ ہیر چھُ، یہِ سۄے سُہ ہیر چھُ، یۄس کھسان چھِ عرشس تام۔ یہِ سۄے سُہ ہیر چھُ، یُس کھسان چھُ عرشس تام۔ دُبارٕ کتہِ ژٕ لبکھ، پایہِ پایہِ رٲچھ کرُس۔ یہِ سۄے سُہ ہیر چھُ، یُس کھسان چھُ عرشس تام۔ دُبارٕ کتہِ ژٕ لبکھ، پایہِ پایہِ رٲچھ کرُس۔ تہٕ یہِ شعر تمام احبابن ہٕنٛدِ ناو، دِلُک صحیفہٕ دِمے۔ دِلُک صحیفہٕ دِمے، ورقہٕ ورقہٕ پٔرزِ مگر۔ دِلُک صحیفہٕ دِمے، ورقہٕ ورقہٕ پٔرزِ مگر۔ مےٚ سوٚمبرومُت چھُ لگے آیہِ آیہِ، رٲچھ کرُس۔ دِلُک صحیفہٕ دِمے، ورقہٕ ورقہٕ پٔرزِ مگر۔ مےٚ سوٚمبرومُت چھُ لگے آیہِ آیہِ، رٲچھ کرُس۔ سُہ یُس پھُلُے ژےٚ دِلس زعفرٲنۍ خوشبوٗ۔ سُہ یُس پھُلُے ژےٚ دِلس۔ سُہ یُس پھُلُے ژےٚ دِلس زعفرٲنۍ خوشبوٗ ہیوٗ، تٔمِس چھُ واو ژھانٛڈان گنٛڈ کلایہِ، رٲچھ۔ سُہ یُس پھُلُے ژےٚ دِلس زعفرٲنۍ خوشبوٗ ہیوٗ، تٔمِس چھُ واو ژھانٛڈان گنٛڈ کلایہِ، رٲچھ کرُس۔ تہٕ یہِ شعر، ییٚمِس چھِ تٲبیا سٲری خزانہٕ تعبیٖرٕکۍ۔ ییٚمِس چھِ تٲبیا سٲری خزانہٕ تعبیٖرٕکۍ۔ مےٚ سُے سُہ خواب چھُم درٛامُت گدایہِ۔ مےٚ سُے سُہ خواب چھُم درٛامُت گدایہِ، رٲچھ کرُس۔ مےٚ سُے سُہ خواب چھُم درٛامُت۔ ییٚمِس چھِ تٲبیا سٲری خزانہٕ تعبیٖرٕکۍ۔ مےٚ سُے سُہ خواب چھُم درٛامُت گدایہِ، رٲچھ کرُس۔ تہٕ اگر اجازت آسہِ، اجازت، اجازت۔ تازٕ غزلہِ ہٕنٛدۍ کینٛہہ شعر۔ نازلہِ چٲنِس بدنس وردن میٖٹھۍ کران۔ نازلہِ چٲنِس بدنس وردن میٖٹھۍ کران، میون خیال چھُ چانٮ۪ن یادن میٖٹھۍ کران۔ نازلہِ چٲنِس بدنس وردن میٖٹھۍ کران، میون خیال چھُ چانٮ۪ن یادن میٖٹھۍ کران۔ ٲسِن دُنیا گُل ہٮ۪تھ پراران پرٛٮ۪تھ اَندٕ مے۔ ٲسِن دُنیا گُل ہٮ۪تھ پراران پرٛٮ۪تھ اَندٕ مے۔ میٲنۍ قدم بس چانٮ۪ن سڑکن میٖٹھۍ۔ ٲسِن دُنیا گُل ہٮ۪تھ پراران پرٛٮ۪تھ اَندٕ مے۔ میٲنۍ قدم بس چانٮ۪ن سڑکن میٖٹھۍ کران۔ تہٕ ییٚمہِ چٮ۪ن دارٮ۪ن پٮ۪ٹھ ٲسٕکھ وتھ میٲنۍ وٕچھان۔ ییٚمہِ چٮ۪ن دارٮ۪ن پٮ۪ٹھ ٲسٕکھ وتھ میٲنۍ وٕچھان، تتھ کمرس یِم نظرٕ چھِ پردن میٖٹھۍ کران۔ ییٚمہِ چٮ۪ن دارٮ۪ن پٮ۪ٹھ ٲسٕکھ وتھ میٲنۍ وٕچھان، تتھ کمرس یِم نظرٕ چھِ پردن میٖٹھۍ کران۔ تہٕ میٲنۍ سماعت گنگراوان بس چون ونُن۔ میٲنۍ سماعت گنگراوان بس چون ونُن۔ میٲنۍ بصارت چانٮ۪ن حرفن میٖٹھۍ۔ میٲنۍ سماعت گنگراوان بس چون ونُن۔ میٲنۍ بصارت چانٮ۪ن حرفن میٖٹھۍ کران۔ تہٕ پونپرِ، پونپرِ۔ ول دز میٲنِس دِل کِس شمہس پتھ۔ کونپرِ ول دز میٲنِس دِل کِس شمہس پتھ۔ بٔلۍ کتھ پٮ۪ٹھ چھُکھ شیٖشوٗ جارن میٖٹھۍ۔ کونپرِ ول دز میٲنِس دِل کِس شمہس پتھ۔ بٔلۍ کتھ پٮ۪ٹھ چھُکھ شیٖشوٗ جارن میٖٹھۍ کران۔ تہٕ شہر آشوب، یِم گرٕ نیٖرِتھ واپس پھیٖرِتھ آیہِ نہٕ زانٛہہ۔ یِم گرٕ نیٖرِتھ واپس پھیٖرِتھ آیہِ نہٕ زانٛہہ۔ ماجہِ چھِ پھِرِ پھِرِ تُہنٛدٮ۪ن پلون میٖٹھۍ کران۔ ماجہِ چھِ پھِرِ پھِرِ تُہنٛدٮ۪ن پلون میٖٹھۍ کران۔ یِم گرِ نیٖرِتھ واپس پھیٖرِتھ آیہِ نہٕ زانٛہہ۔ ماجہِ چھِ پھِرِ پھِرِ تُہنٛدٮ۪ن پلون میٖٹھۍ کران۔ تہٕ اگر اجازت آسہِ، زٕ ترٛےٚ شعر تہٕ پتہٕ۔ پٔرِو، پٔرِو سا، پٔرِو، پٔرِو۔ بھائی، پٔرِو۔ بس۔ زٕ ترٛےٚ شعر یِم غزلہِ منٛز تہٕ بہٕ نیرٕ۔ چھُنہٕ یہِ کانٛہہ گوٚر۔ چھُنہٕ یہِ کانٛہہ گوٚر ژٕ یَتھ سوارِ کھسکھ۔ چھُنہٕ یہِ کانٛہہ گوٚر ژٕ یَتھ سوارِ کھسکھ۔ دۄسہِ کھسان چھا، ژٕ کیٛازِ چارِ کھسکھ؟ چھُنہٕ یہِ کانٛہہ گوٚر ژٕ یَتھ سوارِ کھسکھ۔ دۄسہِ کھسان چھا، ژٕ کیٛازِ چارِ کھسکھ؟ نَے گژھی ییٚلہِ کَنَن بے تاب گٔژھِتھ۔ نَے گژھی ییٚلہِ کَنَن بے تاب گٔژھِتھ، یادٕ وُڈرَن ژٕ لارِ لارِ۔ آسہِ کانٛہہ دۄہ ملالہٕ سون ژٔلی۔ آسہِ کانٛہہ دۄہ ملالہٕ سون ژٔلی، عشقہٕ پہچانہٕ سانہِ دارِ کھسکھ۔ ستھ سمندر تِمو چٔمٕتۍ آسن۔ ستھ سمندر تِمو چٔمٕتۍ آسن، أچھ نثارو یِمن ژٕ ٹارِ کھسکھ۔